اُکنُے چھُ اِشارٕ کران یہِ شٲعر، ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کٕہٕنۍ حقیٖقت نہٕ دُنیاہَس۔ حقیٖر یہِ دُنیا، اَوَے دِژ رۄبَن دُنیہٕچ مِثال مٔیِس سۭتۍ۔ ما بعوضة۔ مو کوٗتاہ حقیٖر جانور چھُ۔ یہِ چھُ تیوٗتاہ حقیٖر جانور، أمِس چھَنہٕ کانٛہہ قدرٕے۔ یہِ چھُ برٛونٛہہ کُن یِوان، أسۍ چھِن مٲرِتھ ژھٕنان۔ رۄبَن دوٚپ، دُنیہٕچ مِثال چھِ مٔیۍ سٕنٛز مِثال۔ یِتھ پٲٹھۍ مو چھُ حقیٖر، دُنیا چھُ أمۍ سٕنٛدِ کھۄتہٕ تہِ زیادٕ حقیٖر۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ مسا گٔژھِو دُنیاہَس منٛز، ہے، دُنیاہَس پتہٕ مسا مٲرِو پَنُن پان۔ مسا راورٲیِو پَنٕنۍ صلٲحیت یَتھ دُنیاہَس پتہٕ۔ مسا آورٲیہُن پَنُن پان یَتھ دُنیاہَس پتہٕ۔ عابد صٲبَن کوٚر اُکنُے اِشارٕ۔ اصل تیٲری چھِ ہۄہے تیٲری آخرتٕچ۔ تَمہِ خٲطرٕ چھِ بہتریٖن مواقع تۄہہِ برٛونٛہہ کَنہِ۔ تِمن موقعن چھُ فٲیدٕ تُلُن۔ تِم مواقع چھِ بروئے کار اَنٕنۍ۔ تَمے غرض چھِ تیٲری کرٕنۍ۔ یِم گرٕ کٔرۍ تعمیٖر، کرور بوٚد رۄپیہِ لوگُکھ۔ میٹِنگ ترٛٲو لَچھِ بٔدِس رۄپیَس۔ بُنِل یٹھا گٔے پٔتمہِ ہفتہٕ۔ تمامو ژھٕنۍ مکان أتی دٲرِتھ۔ سٲری درٛایہِ کوٚت؟ سٲری درٛاے نٮ۪بر۔ یِہوٚے چھِ حقیٖقت ییٚمہِ دُنیہٕچ۔ اکھ دُنہ کرِ یتھ اللہ تعالیٰ، تمام آسہِ ملیا میٹ۔ القارعة ما القارعة وما أدراك ما القارعة يوم يكون الناس كالفراش المبثوث وتكون الجبال كالعهن المنفوش۔ اکھ دُنن کرِ یتھ اللہ تعالیٰ، اکھ اشارٕ کرِ یتھ اللہ تعالیٰ۔ یِتھ پٲٹھۍ پمپوپٕرۍ چھِ وُڑان، یِتھے پٲٹھۍ وُڑن پہاڑ۔ اللہ تعالیٰ چھُ قوت وول۔ اللہ تعالیٰ چھُ غٲلب تہٕ حکمت وول۔ تس چھُ سٮ۪ٹھاہ طاقت۔ پنہٕ پوپرن ہٕنٛدۍ پٲٹھۍ وُڑن یِم پہاڑ۔ سانٮ۪ن یِمن عارضی مکانن ہٕنٛز چھنہٕ، تِمن ہٕنٛز چھنہٕ کتھے، ییٖتۍ مضبوٗط پہاڑ۔ پن پوپرن ہٕنٛدۍ پٲٹھۍ وُڑن۔ تیٲری چھِ ہمے غرض کرٕنۍ۔ تمہِ خٲطرٕ چھُ سامان کرُن۔ موقعہٕ چھِ برٛونٛہہ کنہِ، فٲیدٕ چھُ یِمن موقعن تُلُن۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کرور بوٚد رۄپیہِ ہسا لوگُتھ مکانس، ہورٕ خٲطرٕ چھُتھ سوٗنٛچمُت کینٛژھا؟ قبرِ خٲطرٕ چھُتھ سوٗنٛچمُت کینٛژھا؟ ابو ہریرہ رضی اللہ عنہ اوس ودان۔ پرٛژھیتھ، "ژٕ کیٛازِ ودان؟" دوٚپنکھ، "ہے، مےٚ پیوٚو موت یاد۔" پننیو احبابو پرٛژھُس، "تیٚلہِ کھوٗژکھا موتس؟" دوٚپنکھ، "اگر بہٕ موتس کھوژٕ، تمیُک مطلب گوٚوا موت ترٛاوِ مےٚ یَلہٕ؟ یُس موتس کھوژان، تٔمِس چھا موت یَلہٕ ترٛاوان؟" موتس چھِ سٲری کھوژان، مگر تمیُک مطلب گوٚو موت چھُ کٲنٛسہِ یَلہٕ ترٛاوان؟ موت ترٛاوِ نہٕ کٲنٛسے یَلہٕ۔ پتہٕ کوٚرُس پننیو یارو عرض، "تیٚلہِ کیٛازِ چھُو ودان؟" دوٚپنکھ، "ہے، بہٕ چھُس ودان اَمہِ موٗجوٗب، سفر چھُ طویٖل، زادِ راہ چھُ قلیٖل۔ سفر چھُ مےٚ واریاہ زیوٗٹھ، مگر سامانہِ سفر چھُنہٕ مےٚ سۭتۍ۔" یہِ چھُ ابو ہریرہ، امیر المومنین فی الحدیث، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس صحبتس منٛز بیوٗٹھمُت۔ یہِ چھُ پانس متعلق ونان، "مےٚ چھُ سفر طویٖل، سامان چھُم قلیٖل۔ چٲنۍ تہٕ میٲنۍ چھَنہٕ من باب اولیٰ کتھے۔" کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ اِنسانو۔ اسہِ چھُ دُنیا گوٚمُت سوار، یہِ زاننہٕ باوجوٗد کہِ دُنیا چھُ ختم گژھن وول، یہِ زاننہٕ باوجوٗد کہِ یتھ دُنیاہس چھُنہٕ دوامٕے، یہِ زاننہٕ باوجوٗد کہِ یہِ دُنیا چھُ حقیٖر، تیٚلہِ تہِ چھُ دُنیا اسہِ پٮ۪ٹھ سوار گوٚمُت۔ امام ابن القیم فرماوان، دپان، دُنیاہس منٛز روٗزِتھ دُنیاہُک لوہ لنگر پکناوُن چھُ ٹھیٖک۔ امِچ مثال چھِ یِژھٕے، ناو چھِ آبس منٛز۔ یوٚتام یہِ آبہٕ پیٚٹھۍ چھِ پکان، ناو تہِ محفوٗظ، سوار تہِ محفوٗظ۔ اگر آبٕے گوٚو ناوِ منٛز سوار، ناو تہِ بڑِ، سوار تہِ بڑِ۔ ناو تہِ ختم، ناو تہِ ہلاک، سوار تہِ ہلاک۔ دُنیاہس منٛز چھِ زندگی گُزارٕنۍ، مگر دُنیاہس چھُنہٕ پانس پٮ۪ٹھ سوار دیُن گژھنہٕ، تیٚلہِ چھِ ہلاکت۔ یہِ دُنیا تہِ گژھِ خراب، آخرت تہِ گژھِ خراب۔ دُنیاہس اندر چھِ روزُن، دُنیہٕکۍ یِم لوہ لنگر چھِ پکناوٕنۍ، ڈے ٹُو ڈے نیٖڈٕس چھِ انسانس پوٗرٕ کرنہِ، مگر دُنیاہس چھُنہٕ پانس پٮ۪ٹھ سوار دیُن گژھنہٕ۔ ییٚمہِ دُنیہٕچ حقیٖقت چھِ پانس برونٛہہ کنہِ تھاوٕنۍ، یہِ دُنیا چھُ ختم گژھن وول۔ کتہِ بابہٕ آدم سۭتۍ کۭتیاہ ابنِ آدم ہٮ۪تھ، چیوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران اِنسانو؟ یتھ زندگی چھُے نہٕ دوام کینٛہہ۔ یِنہٕ اتھ غفلتس منٛز روزکھ، یہِ زندگی چھم پوشوٕنۍ، یہِ چھے مختصر۔ چار دن کی چاندنی، پھر اندھیری، پھر اندھیری رات۔ قبر چھے آلو دِوان، ہے، بہٕ چھسے میٚژِ ہُنٛد گرٕ، بہٕ چھسے تنہٲیی ہُنٛد گرٕ، بہٕ چھسے کیٚمٮ۪ن تہٕ کرٛیٖلن ہُنٛد گرٕ۔ ژٕ کتھ چھُکھ صوفاہس پٮ۪ٹھ آرام تراوان؟ سلفو منٛز گُزریو اکھ۔ ییٚلہِ یہِ گُزریو، أمۍ سٕنٛدِ ماجہِ ییٚلہِ اوٚش ترٛوو، أمۍ چھو پتہ ودان ودان کیٛاہ ووٚن؟ دوٚپنکھ، لوٗکو، میون نیٚچوٗ مور آخرتٕکۍ خوفن۔ أمِس اوس آخرتُک خوف زیادٕ، یہِ مور تٔمی۔ میون نیٚچوٗ مور جہنمٕکۍ خوفن۔ أمِس اوس جہنمُک خوف تیوٗت زیادٕ، یہِ اوس نہٕ راتس نہ آرام کران، نہ اوسُس دۄہلہِ آرام کران۔ یہِ مور اَمی خوفن۔ یِہوٚے خوفا گوٚژھ اَسہِ لاحق گژھُن۔ یِہوٚے خوف گوٚژھ لاحق گژھُن۔ اور اجتماعاتن ہٕنٛدِ انعقادُک مقصدٕے چھُ یِہوٚے آسان۔ اَوَے چھِ أسۍ یِم پروگرام کران، تاکہِ جلا بخشو پننِس پانس۔ سۄ فکر کرو پٲدٕ، سُہ احساس کرو پٲدٕ، یۄس فکر مفقود چھِ وٕنکیٚس۔ اَسہِ چھُ صرف دُنیا سوار۔ اَسہِ چھُ صرف دُنیا سوار، اَسہِ چھُ صرف مال سوار، اَسہِ چھُ صرف دینار تہٕ درہم سوار۔ مگر خالد ونان پننٮ۪ن یِمن اشعارن اندر، اَسہِ سمجھاوان سلیس اندازس منٛز، کتہِ بابہٕ آدم سۭتۍ کۭتیاہ ابن آدم ہٮ۪تھ چیوٚن پیالہٕ موتُن، کیازِ چھُکھ مٔشران اِنسانو؟ یُتُے ہوت نہٕ، یاد تھٲیزِ، کتھ چھُکھ ونان، یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِم اسہِ برونٛہہ ٲسۍ، تِم تہِ ٲسۍ ونان، یہِ چھُ سون۔ یِم تِمن برونٛہہ ٲسۍ، تِم تہِ ٲسۍ ونان، یہِ چھُ سون۔ یہِ چھُ کٲنٛسہِ ہُنٛد؟ یہِ چھُنہٕ کٲنٛسے ہُنٛد۔ یہِ چھِ ملکیت اللہ تعالیٰ سٕنٛز، ییٚمیُک مٲلِک چھُ اللہ تعالیٰ۔ یہِ چھُ سورُے تٔمۍ سٕنٛزٕے ملکیت۔ للہ ما فی السماوات و ما فی الارض۔ کتھ چھُکھ دپان، یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ بچپن جوانی تہٕ بُجر، یِم چھِ ترٛےٚ لمحات، یِم گُزرنس ما چھِ لگان تٲڑ اِنسانو۔ یِم چھِ ترٛےٚ سٹیج زندگی ہٕنٛدۍ، بچپن، جوانی تہٕ بُزرگی۔ یام چھُ بچپن مۄکلان، انسان چھُ جوانی ہٕنٛدِس دہلیزس پٮ۪ٹھ قدم تھاوان، جوان گوٚو، ریش کپٲرۍ گوٚو سفید، مس کپٲرۍ گوٚو سفید، فکرے چھُنہٕ تران بُجر کپٲرۍ گوٚو طٲری۔ یہِ پرٛژھِو تِمن بُزرگن، یِمن وٕنکیٚس کوٚب درٛامُت، تِم چھِ از تہِ کران یاد، دپان، راتھ ٲسۍ أسۍ جوان۔ جوان دپان، راتھ ٲسۍ أسۍ پننِس بچپنس منٛز۔ یِم لمحات گُزرنس چھُنہٕ وقت لگان۔ از چھُ موقعہٕ۔ اللہ تعالیٰ ہن دیُت یہِ موقعہٕ یتھ جمٲژ تۄہہِ مےٚ پننہِ آخرتٕچ تیٲری کرو، پننہِ آخرتُک سنٛز کرو۔ ییٚتیُک گرٕ تعمیٖر کرُن گوٚو ٹھیٖک، مگر تتہِ کہِ گرٕچ تہِ گژھو فکر کرٕنۍ۔ ییٚتہِ چھِ اَسہِ گُزارٕنۍ 50 ؤری، 60 ؤری، 70 ؤری، تتہِ چھِ تمام زندگی گُزارٕنۍ۔ تمہِ گرٕچ چھِ فکر لازمی۔ تمہِ گرٕچ چھِ فکر لازمی کرٕنۍ اَسہِ۔ ہرگاہ کرو نہٕ، تیٚلہِ چھِ ہلاکت سانہِ خٲطرٕ۔ تیٚلہِ چھِ ہلاکت سانہِ خٲطرٕ۔ رۄب بچٲیِن تمہِ ہلاکت نِش۔ لہذا کٔرِتھ چھُس بہٕ تۄہہِ سارنٕے پننہِ طرفہٕ گُزٲرِش کران، بہتریٖن تیٲری چھِ تُہنٛدِ خٲطرٕ، یِتھ پٲٹھۍ عابد صٲبن اِشارٕ کوٚر پننِس ادارس کُن۔ ؤلِو، تیٲری چھِ یِہوٚے، آزمٲیش چھِ یِہوٚے۔ رۄب چھُ یژھان وٕچھُن کُس بندٕ یی برونٛہہ کُن، کُس دِیہِ آخرتس ترجیح پننِس دُنیاہس پٮ۪ٹھ۔